أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى، ما ودعك ربك وما قلى. والضحى والليل إذا سجى، ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى، ووجدك ضالا فهدى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى، ووجدك ضالا فهدى، ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر، وأما السائل فلا تنهر، وأما بنعمة ربك فحدث. وأما السائل فلا تنهر، وأما بنعمة ربك فحدث. صدق الله العظيم. کٔرِو نا کٔرِو نا اکھ نظر یتھ حالِ زارس، یا رسول اللہ۔ غریبس نوتوانس نابکارس، یا رسول اللہ۔ مےٚ چھُے نا لول چانے ہول گوٚمُت چھُم جگر پھٹنس۔ مےٚ چھُے نا لول چانے ہول گوٚمُت چھُم جگر پھٹنس ززُر ژون، ززُر ژونُم، ززُر ژونُم مےٚ ہجرنو بہارس یا رسول اللہ۔ ززُر ژونُم مےٚ ہجرنو بہارس یا رسول اللہ۔ کٔرِو نا، کٔرِو نا، کٔرِو نا اکھ نظر، کٔرِو نا اکھ نظر یتھ حالِ زارس یا رسول اللہ۔ ژٕ میونُے جان ژٕے ایمان، دل و جان ژےٚ پٮ۪ٹھ قربان۔ ژٕ میونُے جان ژٕے ایمان، دل و جان ژےٚ پٮ۪ٹھ قربان۔ دِتم راحت، دِتم راحت مےٚ یا رسول اللہ۔ دِتم راحت مےٚ جانِ بے قرارس یا رسول اللہ۔ کٔرِو نا اکھ نظر یتھ حالِ زارس یا رسول اللہ۔ مےٚ ژٕے ملجا، مےٚ ژٕے مأوا، ژٕ میانہِ حالہٕ نِش آگاہ۔ مےٚ ژٕے ملجا، مےٚ ژٕے مأوا، ژٕ سانہِ حالہٕ نِش آگاہ۔ ژےٚ روٚس ما کانٛہہ تہِ در دل نابکارس یا رسول اللہ۔ ژےٚ روٚس ما کانٛہہ تہِ در دل نابکارس یا رسول اللہ۔ کٔرِو نا اکھ نظر یتھ حالِ زارس یا رسول اللہ۔ چھُ حامی وۄنۍ سخت مجبوٗر، غمو دادیو چھُ کوٚرمُت چوٗر۔ چھُ حامی وۄنۍ سخت مجبوٗر، غمو دادیو چھُ کوٚرمُت چوٗر۔ ہلم دٲرِتھ چھُ پرٛاران ژےٚ سہارس یا رسول اللہ۔ ہلم دٲرِتھ چھُ پرٛاران ژےٚ سہارس یا رسول اللہ۔ کٔرِو نا اکھ نظر یتھ حالِ زارس یا رسول اللہ۔ الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. أما بعد، قال الله تعالى في الكلام المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا. آمنت بالله، صدق الله العظيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نبي الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. معزز ناظرین کرام، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اللہ تعالیٰ ہس کُن چھُ لاتعداد حمد و ثنا، ییٚمۍ عظیٖم پروردگارن اسہِ یہِ موقعہٕ فراہم کوٚر زِ أسۍ آیہِ تۄہہِ برونٛہہ کنٮ۪تھ اللہ تعالیٰ سُنٛد کلام ہٮ۪تھ۔ چوٗنٛکہِ مےٚ کٔر آیہِ مبارکہ تۄہہِ برونٛہہ کنٮ۪تھ تلاوت، یتھ منٛز اللہ تعالیٰ چھُ پننٮ۪ن ذِکر کرن والٮ۪ن بندن کُن مُخٲطِب گٔژھِتھ، ایمان انن والٮ۪ن بندن کُن مُخٲطِب گٔژھِتھ فرماوان، اے ایمان انن والیو، اللہ تعالیٰ سٕنٛز ذِکر کٔرِو سا کثرت سان، یعنی کہِ لاتعداد کٔرِو سا پروردگارِ عالمین سٕنٛز ذِکر۔ کلمہ طیبُک ورد روٗزِو کران، اللہ تعالیٰ سٕنٛز پٲکی تہٕ بڑٲیی روٗزِو بیان کران، اور کثرت سان روٗزِو خۄداے سٕنٛزِ ذِکرِ منٛز صبح تہٕ شام آوٕرۍ۔ دوٚیمہِ طرفہٕ چھُ اِشارٕ دِوان پروردگار، سردی ٲسِن یا گرمی ٲسِن، تمام اوقاتن منٛز کٔرِو پروردگار سٕنٛز ذِکر۔ خۄشکی منٛز ٲسِو یا سمندرس منٛز ٲسِو، اللہ تعالیٰ سٕنٛز ذِکر ٲسِو کثرت سان کران۔ ہموار زمین پٮ۪ٹھ ٲسِو یا پہاڑن منٛز ٲسِو، اللہ تعالیٰ سٕنٛز ذِکر کٔرِو پرٛٮ۪تھ جایہِ۔ تُہۍ مُسافِر ٲسِو یا نہٕ ٲسِو، ہر حالس منٛز کٔرِو پروردگار سٕنٛز ذِکر۔ تندرست ٲسِو یا بیمار ٲسِو، پروردگار سٕنٛز ذِکر روٗزِو کران۔ تُہۍ تنہٲیی منٛز ٲسِو، تُہۍ لوٗکن سۭتۍ ٲسِو، اجتماعس منٛز ٲسِو، پرٛٮ۪تھ جایہِ روٗزِو سا پروردگارِ عالمین سٕنٛز ذِکر جٲری تہٕ سٲری تھٲوِتھ۔ تِکیازِ ذِکرِ اللہ چھےٚ اکھ عظیٖم عبادت۔ اخلاص کہِ ذٔریعہٕ عبادت قبوٗل کرنہٕ خٲطرٕ تہٕ عبادتُک توفیق مِلنہٕ خٲطرٕ روٗزِو پروردگارس دعاہن منٛز ذِکر کران۔ دعاوو سۭتۍ ٲسِو خۄداے سٕنٛز ذِکر کران۔ گۄنہو نِش باز یِنہٕ خٲطرٕ توبہ استغفار کٔرِتھ پروردگار سٕنٛز ٲسِو امہِ ذٔریعہٕ تہِ ذِکر کران۔ نعمتن پٮ۪ٹھ ٲسِو اللہ تعالیٰ سُنٛد شُکر کٔرِتھ، مُصیبتن پٮ۪ٹھ صبر کران کران ٲسِو پروردگار سٕنٛز ذِکر کران۔ پروردگار چھُ اتھ آیہِ مبارکس منٛز سورہ احزاب کِس فرماوان زِ کثرت کٔرِو میانہِ ذِکرِ ہٕنٛز، میانہِ یادٕچ، میٲنۍ پٲکی تہٕ بڑٲیی روٗزِو کثرت سان بیان کران۔ چونکہ اتھ سلسلس اندر چھےٚ اکھ روایت، حضرت عبداللہ ابن عمر رضی اللہ عنہ چھِ روایت کران، نبی کریم صلی اللہ علیہ وسلم فرمو ارشاد، کٲنٛسہِ شخص سٕنٛز کٕہٕنۍ عمل چھنہٕ یِژھ خۄدایس نزدیٖک انسانس ساروی کھۄتہٕ زیادٕ عذاب نِش نجات دِوَن واجِنۍ۔ عرض آو کرنہٕ، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، جہاد تہِ نہ؟ حضور علیہ السلامو فرمو، نہ، جہاد تہِ چھُنہٕ انسانس تمہِ درجُک نجات پروردگارِ عالمین سٕنٛدِ دربار منٛز دِوان کینٛہہ، عذاب نِش سُہ نجات دِوان کینٛہہ، یوٗتاہ انسانس نجات چھُ میلان عذاب نِش خۄداے سٕنٛز ذِکر کران کران۔ بلکہ عرض آو کرنہٕ، ٹاٹھہِ نبی، جہاد تہِ نا؟ حضور علیہ السلامو فرمووُکھ، جہاد تہِ نہٕ، مگر تٔمِس مُجاہدٕ سٕنٛز سۄ تلوار، یۄس ہسا دُشمنن سۭتۍ لڑٲے کران کران پھُٹہِ، تٔمۍ سُنٛد اجر چھُ امہِ کھۄتہٕ زیادَے۔ گوٚو معلوم سپدیو، جہاد کرن وٲلۍ سٕنٛز عمل تہِ چھُنہٕ أمِس تیوٗتاہ نجات عطا کران کینٛہہ عذاب نِش، یوٗتاہ أمِس ذِکر کرن وٲلِس ذِکر کرٕنۍ چھےٚ پروردگار عالمین سٕنٛدِس دربارس منٛز عذاب نِش نجات عطا کران۔ گوٚو، امہِ سۭتۍ چھُ یہِ معلوٗم سپدان زِ انسان گژھِ شب و روز، دۄہ راتھ، وۄتھوُن بیہوُن، پکوُن ٹُکوُن روزُن ذِکرِ اللہس منٛز مشغوٗل تہٕ مصروٗف۔ دوٚیِم روایت چھِ حضرت ابو درداء رضی اللہ عنہ چھِ روایت کران۔ حضور علیہ السلام فرمووُکھ صحابن ہٕنٛز جمٲژ، کیٛاہ بہٕ ونو نا تۄہہِ سۄ بہتریٖن عمل یۄس ہسا تۄہہِ خدایس نزدیٖک صاف کروٕ، تُہنٛدٮ۪ن درجاتن ہٕنٛزِ بُلندی ہُنٛد ذٔریعہٕ بنہِ؟ بیٚیہِ کیٛاہ؟ خدایہِ سٕنٛدِ وتہِ منٛز سۄن تہٕ چٲنٛدۍ خٲرات کرنہٕ کھۄتہٕ زیادٕ بہتر بنہِ۔ عرض آو کرنہٕ، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، ضروٗر فرمٲیِو۔ حضور علیہ السلام فرمووُکھ، بیٛاکھ اکھ چیٖز یُس دُشمنن سۭتۍ جہاد کرنہٕ نِش کھۄتہٕ زیادٕ عظیٖم عمل چھِ۔ عرض آو کرنہٕ، ٹاٹھہِ نبی علیہ السلام، فرمٲیِو حض۔ فرمووُکھ، سُہ عمل گٔے ذِکرِ اللہ، پروردگار عالمین سٕنٛز لگاتار روزُن کران، یُس تمامو اعمالو کھۄتہٕ چھےٚ بہتریٖن، یُس تمامو عملو کھۄتہٕ چھےٚ بہتریٖن أمِس انسان سٕنٛدِ خٲطرٕ۔ گوٚو معلوٗم سپدیو، ذِکرِ اللہ چھےٚ اعمالو منٛز تہِ بہتریٖن عمل، خدایہِ سٕنٛدِ عذاب نِش تہِ نجاتُک ذٔریعہٕ بنان۔ بیٚیہِ اتھ سۭتۍ سۭتۍ چھےٚ انسان سٕنٛدٮ۪ن درجاتن منٛز امہِ سۭتۍ اضافہٕ گژھان۔ گوٚو اسہِ پزِ لگاتار نۄمن ماہ مبارکہٕ کٮ۪ن نۄمن متبرک ایامن منٛز ذِکرِ خیر روزُن کران۔ امہِ پتہٕ ترٛیٚیِم روایت، حضرت معاذ رضی اللہ عنہ چھِ روایت کران، اکھ شخص آو حضور علیہ السلام سٕنٛدِس دربارس اندر، دریافت کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ مجاہدینن ہٕنٛدِ ثواب کھۄتہٕ تہِ چھا کانٛہہ عمل ییٚمیُک ثواب تہٕ اجر زیادٕ چھُ آسان أمۍ سٕنٛدِ کھۄتہٕ تہِ؟ یعنی یُس ہسا خدایہِ سٕنٛدِ وتہِ منٛز جہاد کرن وول آسہِ، کیٛاہ کانٛہہ عمل چھا أمۍ سٕنٛدِ اجر و ثواب کھۄتہٕ تہِ زیادٕ؟ حضور علیہ السلامو فرموو جواب واپس، آ بالکل، سُہ گوٚو خدایہِ سٕنٛز ذِکر کرن وول، تٔمۍ سُنٛد اجر و ثواب چھُ مجاہدینن ہٕنٛدِ عملہِ کھۄتہٕ تہِ زیادٕ۔ فرماوُن، امہِ پتہٕ کوٚر أمۍ دوٚیمہِ لٹہِ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ ؤنِو حض، کیٛاہ روزدر سٕنٛدِ کھۄتہٕ اجر و ثواب چھا کٲنٛسہِ زیادٕ میلان یا کُنہِ عملہِ سۭتۍ زیادٕ میلان؟ حضور علیہ السلام فرمووُکھ، بالکل، سُہ حض گٔے ذِکرِ اللہ، پروردگار سٕنٛز ذِکر کرٕنۍ۔ اتھ چھُ أمِس یِمو روزدٔری کھۄتہٕ تہِ زیادٕ ثواب میلان۔ فرموو حضور علیہ السلامو ترٛیٚیِم کوٚر أمۍ عرض، ٹاٹھہِ نبی علیہ السلام، تیٚلہِ ؤنِو حض، یِم حض زکوٰۃ دِوَن وٲلۍ آسَن، یِمو منٛز کس چھُ زیادٕ عظیٖم ثواب میلان؟ فرمووُکھ، یُس یِمو منٛز تہِ آسہِ زیادٕ ذِکرِ خیر کران، پروردگار سُنٛد ذِکرِ اللہ کران، یِمو منٛز چھُ ساروی کھۄتہٕ زیادٕ ثواب تٔمِسٕے میلان۔ ژوٗرِم آو عرض کرنہٕ، أمۍ شخصن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نماز پرن والیو منٛز کٔمِس نمٲزِس چھِ ساروی کھۄتہٕ زیادٕ فضیلت میلان، اجر و ثواب میلان؟ حضور علیہ السلامو فرمووُکھ، نماز پرن والیو منٛز چھُ خدایہِ سٕنٛز زیادٕ ذِکر کرن وٲلِس زیادٕ زیادٕ اجر و ثواب میلان۔ بیٛاکھ سوال کوٚر أمۍ بیٚیہِ، یا رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ ؤنِو حض، حج کرن والیو منٛز کٔمِس چھُ زیادٕ اجر و ثواب میلان؟ حضور علیہ السلامو فرمووُکھ، یُس ہسا حج کرن والیو منٛز زیادٕ کثرت سان ذِکر خدا کرن وول آسہِ، أمِس چھُ زیادٕ اجر و ثواب میلان۔ بیٚیہِ کوٚر أمۍ سوال، یا رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ ؤنِو حض، صدقہٕ کرن والیو منٛز کس چھُ زیادٕ اجر و ثواب میلان؟ حضور علیہ السلامو دیُت اتھ تہِ یِہوٚے جواب، ذِکرِ خدا کرن وٲلِس، یُس یِمو منٛز زیادٕ ذِکر کرن وول آسہِ، تٔمِسٕے چھُ زیادٕ اجر و ثواب میلان۔ فرماوان، اتھ محفلہِ منٛز چھُ حضرت ابو بکر، حضرت عمر رضی اللہ عنہ ہی صحابی بِہِتھ۔ فرماوان، ابو بکر گوٚو حضرت عمر رضی اللہ عنہس کُن مُخٲطِب۔ اتی فرماس، اے عمر، ذکر کرن والیو کٔر بلٲیی حٲصِل تمامن پٮ۪ٹھ۔ فرماوان حضور علیہ السلام لٔگِکھ وننہِ، آ بالکل اے ابو بکر، اے عمر، یِمو ذکر کٔر پروردگار سٕنٛز زیادٕ زیادٕ، تِمو کٔر تمامن پٮ۪ٹھ سبقت حٲصِل، تِمو کٔر تمامن پٮ۪ٹھ بلٲیی حٲصِل۔ گوٚو، اس سے معلوم ہوتا ہے کہ ذکر خدا کرن وٲلِس کوتاہ عظیم درجہٕ چھُ آسان، چونکہ باقی ایامن منٛز چھُ آسان کینٛہہ خاص وقت مقرر، مقبول ترین ساعت باقین رٮ۪تن اندر، ییٚلہِ وۄنۍ ماہِ مبارک ہیوٗ رٮ۪تھ آسہِ، ییٚمیُک اکھ اکھ ساعت عظیم، افضل، اکھ أکِس کھۄتہٕ بہتر چھُ۔ یِمن ایامن منٛز یُس انسان وۄنۍ پنُن ورد تھایہِ، پنٕنۍ زٮ۪و تھایہِ تر ذکر و اذکار سۭتۍ، پروردگار عالمین سٕنٛز بڑٲیی سۭتۍ، پروردگار عالمین سٕنٛز ذکر روزِ کران، پٲکی روزِ بیان کران، أمۍ سُنٛد اجر و ثواب کوتاہ آسہِ۔ یتھ رٮ۪تس منٛز نفلی عبادتس ثواب چھُ میلان فرضُک، اکھ فرض عبادت ثواب، امیُک ثواب چھُ 70 فرضن میلان۔ أمِس انسانس، أمِس روزدارس، سحرس وۄتھن وٲلِس، افطار کرن وٲلِس کوتاہ اہتمام پزِ ذکر اللہ کرُن یتھ ماہِ مبارکس اندر۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے زیادٕ زیادٕ ذکر خیر کرنُک توفیق، چونکہ امہِ سۭتۍ چھُ معلوم سپدان واریاہ فضٲیل چھِ، احادیثن منٛز چھِ دینی تہٕ دُنیٲوی، اُخروی فضٲیل، کینٛہہ برکات آمژٕ ذکرِ ہٕنٛز بیان کرنہٕ، یتھ بہٕ کینٛہہ گِنے چُنے تۄہہِ برونٛہہ کنٮ۪تھ عرض کرٕ۔ گۄڈٕنِچ برکت کیٛاہ چھےٚ أمِس ذکرِ خدا کرن وٲلِس حٲصِل گژھان؟ فرمان، گۄڈٕنِچی برکت چھےٚ أمِس میلان امہِ ذکرِ کرنہٕ سۭتۍ، أمِس چھےٚ رضاہِ الٰہی حٲصِل سپدان۔ دوٚیِم فرماوان، دوٚیِم چھِ أمِس ذکر کرن وٲلِس یہِ برکت نصیب گژھان، أمِس چھُ خداے سُنٛد قرب نصیب گژھان۔ ترٛیٚیِم فرماوان، ترٛیٚیِم چھُ أمِس انسانس ذکرِ سۭتۍ یہِ برکت میلان، أمِس چھُ معرفت الٰہیُک دروازٕ یِوان کھولنہٕ، یعنی معرفت خدا سۭتۍ چھُ یہِ مستفید سپدان۔ ژوٗرِم فرماوان، ذکر کرن وٲلِس چھُ پروردگار بیاکھ اکھ برکت نٲزِل کران، سُہ گوٚو یہِ چھُ کران خدایس یاد، خدا چھُ أمِس کران یاد۔ یِتھ کٔنۍ قرآنٕچ آیت تہِ چھےٚ، "فاذکرونی اذکرکم"، تُہۍ کٔرِو میٲنۍ ذکر، بہٕ کرٕ تُہنٛز ذکر، تُہۍ کٔرِو مےٚ یاد، بہٕ کرو تُہۍ یاد۔ سون یاد کرُن چھُ وہم و گُمانس منٛز یِوان، لیکن بندس ییٚلہِ پروردگار کرِ یاد، یہ انسان کے تصور میں نہیں آ سکتا، کۭتیاہ فضٲیل چھِ أمِس میلان۔ بیاکھ اکھ برکت چھس میلان ذکر خدا کرنہٕ سۭتۍ، سُہ گوٚو، أمِس چھُ اللہ تعالیٰ سٕنٛدِ عذاب نِش میلان نجات۔ بیاکھ اکھ برکت یۄس أمِس حٲصِل چھےٚ گژھان یہِ ذکر خیر کرنہٕ سۭتۍ، ذکر خدا کرنہٕ سۭتۍ، سُہ گوٚو بندس تہٕ جہنمس درمیان چھےٚ رُکاوٹ یِوان بناونہٕ۔ یہِ ذکر چھےٚ بنان بندس تہٕ جہنمس درمیان آڑ، یعنی پگاہ ییٚلہِ جہنم آسہِ بڑکان، یہِ ذکر بنہِ أمۍ سٕنٛدِ خٲطرٕ ٹھوٚر، یہِ دِیِن أمِس جہنمس گژھنہٕ۔ بیاکھ اکھ برکت یۄس أمِس انسانس ذکر خیر کرنہٕ سۭتۍ چھےٚ میلان، سُہ گوٚو أمِس انسان سٕنٛدِ قیامتس تام، قیامت کِس تام، دۄہس تام ییٖژاہ حسرت چھےٚ، یِم چھےٚ محفوظ کران ذاتِ پاکِ حضرت اللہ۔ بیاکھ اکھ عظیم سعادت تہٕ برکت یۄس أمِس میلان چھےٚ، فرماوان چھُ، أمِس ذکر کرن وٲلِس چھُ بدبختی نِش میلان امان۔ بیاکھ اکھ برکت یۄس أمِس انسانس چھےٚ میلان خداے سٕنٛز کثرت ذکر کرنہٕ سۭتۍ، سُہ گوٚو أمِس انسانس چھُ ارفع درجات، اعلیٰ درجات، اعلیٰ مرتب خداے سٕنٛدِس دربارس منٛز نصیب گژھان۔ گوٚو معلوم سپدیو برکت کۭژاہ چھِ أمِس انسانس یُس ذکر خیرس منٛز کثرت چھُ کران، اکثر تہٕ بیشتر پنُن وقت خداے سٕنٛدِس ذکرس منٛز چھُ گُزاران۔ بیٚیہِ چھُ یہِ حُکم تہِ پروردگار سُنٛد، میٲنۍ ذکر کٔرِو کثرت سان۔ بیاکھ اکھ برکت یۄس أمِس چھےٚ میلان، أمِس انسانس، سُہ گوٚو أمۍ سٕنٛدِس دِلس پٮ۪ٹھ چھُ سکیٖن، سکوٗن یِوان نٲزِل کرنہٕ۔ یِتھ کٔنۍ قرآنٕچ آیت تہِ چھےٚ، "الا بذکر اللہ تطمئن القلوب"۔ بے شک چھُ خبردار، خداے سٕنٛدِ ذکرِ منٛز چھُ یِمن بے چین دِلن قرار، بے سکوٗن دِلن سکوٗن۔ امہِ علاوٕ چھےٚ بیاکھ برکت تہِ أمِس ذکرِ خدا کرن وٲلِس نصیب سپدان، سُہ گوٚو أمۍ سٕنٛدۍ گۄناہ تہٕ خطا چھُ مٹاوان ذاتِ پاکِ حضرت اللہ، یِم أمۍ سٕنٛدِس اعمال نامس منٛز درج چھِ آسان۔ بیاکھ اکھ برکت یۄس أمِس انسانس اہم چھِ نٲزِل سپدان پروردگار سٕنٛدِ طرفہٕ یا حٲصِل چھِ سپدان، سُہ گوٚو أمِس انسانس چھُ نفس کیو شرو نِش میلان نجات۔ أمِس اِنسانس چھُ شیطان سٕنٛدیو وساوسو نِش میلان نجات، یُس ذِکرِ خیر، پروردگار سٕنٛز ذِکر روزِ کران۔ بیٛاکھ اکھ خاص چیٖز یُس أمِس اِنسانس ذِکرِ خیر کرنہٕ سۭتۍ، ذِکرِ خدا کرنہٕ سۭتۍ، اکثر پنُن وقت ذِکر کرنس منٛز گُزارن وٲلِس نصیٖب چھُ سپدان، سُہ گوٚو غیبت نِش چھُس نجات میلان، چُغل خوری نِش چھُس نجات میلان، فحش کلٲمی نِش چھُس نجات میلان، اپُز وننہٕ نِش چھُس نجات میلان، بلکہِ یِمو تمامو چیٖزو نِش چھِ أمِس اِنسان سٕنٛز زبان محفوٗظ سپدان، تِکیازِ ییٚلہِ أمۍ سٕنٛز زبان چھےٚ تر روزان ہر وقتہٕ ذِکرِ اللہس سۭتۍ۔ امہِ علاوٕ چھُ بیٛاکھ اکھ چیٖز یُس أمِس اِنسانس امہِ ذِکرِ پروردگار کرنہٕ سۭتۍ نصیٖب چھُ سپدان، سُہ گوٚو أمۍ سٕنٛدِ زندگی منٛز یِم غم چھِ آسان، یِم چھِ وارٕ وارٕ دوٗر کران ذاتِ پاکہِ حضرت اللہ۔ بیٛاکھ اکھ چیٖز یۄس برکت أمِس اِنسانس میلان چھےٚ، سُہ گوٚو أمۍ سٕنٛدِس دِلس چھےٚ دٲیمی حیات میلان۔ أمۍ سُنٛد دِل چھُ مردٕ گژھنہٕ نِش بچان، أمۍ سُنٛد دِل چھُ زِندٕ گژھان، أمۍ سُنٛد دِل چھُ ذِکرِ خۄدایس منٛز تر روزان۔ گوٚو أکِس بندس پزِ ہر وقتہٕ روزُن یتھ منٛز کوشاں زِ مےٚ پزِ زیادٕ زیادٕ ذِکرِ خۄدایس منٛز پنُن زُبان، پنُن دِل تر تھاوُن۔ امہِ علاوٕ چھُ أمِس اِنسانس بیٛاکھ اکھ برکت یہِ ذِکرِ خۄدا کرنہٕ سۭتۍ میلان، سُہ گوٚو یِتھ کٔنۍ اِنسان سٕنٛدِس ظٲہری وجوٗدس، جسمس غذہٕچ چھےٚ ضروٗرت آسان، یِتھے کٔنۍ چھُ اِنسان سٕنٛدِس دِلس، اِنسان سٕنٛدِس روحس غذہٕچ ضروٗرت آسان۔ لیکن اِنسان سٕنٛدِ دِلُک غذا، اِنسان سٕنٛدِ روحُک غذا چھُنہٕ ظٲہری غذا یُس أسۍ کھٮ۪وان چھُ۔ اِنسان سٕنٛدِ روحُک، اِنسان سٕنٛدِ دِلُک غذا چھُ یہِ ذِکر۔ امہِ سۭتۍ چھُ أمۍ سُنٛد دِل روزان تر و تازٕ۔ اِنسان سٕنٛدِ دِلہٕ پٮ۪ٹھ چھےٚ بیٛاکھ برکت یۄس أمِس میلان چھےٚ، اِنسان سٕنٛدِ دِلہٕ پٮ۪ٹھ چھُ زنٛگ یِوان دوٗر کرنہٕ، دِلچہِ سختی نِش چھُس پروردگار نجات دِوان۔ بیٚیہِ یِم بٮ۪مارِ دِلس منٛز أمِس اِنسانس آسن، تِمو بٮ۪ماریو نِش چھُس نجات دِوان ذاتِ پاکہِ حضرت اللہ جل شانہ۔ پگاہ ییٚلہِ قیامتس اندر تمامن ہٕنٛدۍ دِل گژھن مُردٕ، فرماوان أمۍ سُنٛد دِل آسہِ تَمہِ وِزِ تہِ زِندٕ، تِکیازِ أمۍ آسہِ پنُن دِل دُنیاہس اندر تر تھوٚومُت ذِکر اذکارس منٛز، پروردگار سٕنٛدِس ذِکرِ منٛز، سفرس منٛز، حضرس منٛز، تنہٲیی منٛز یا اجتماعس منٛز، ہر جایہِ آسہِ ذِکرِ خۄدایس منٛز محو روٗدمُت۔ توے چھُ اللہ رب العزت فرماوان، امہِ ذِکر کرنہٕ سۭتۍ چھُ اِنسانس ظٲہری فوٲیِد تہِ میلان، بٲطنی فوٲیِد تہِ میلان، دُنیٲوی فوٲیِد تہِ میلان، اُخروی فوٲیِد تہِ میلان۔ ضایع چھُس نہٕ گژھان۔ وۄنۍ ییٚلہِ رٮ۪تھ آسہِ چلان ماہ مُبارک ہیوٗ، ییٚلہِ رٮ۪تھ آسہِ چلان عظمت وول تہٕ برکت وول، رحمت وول تہٕ مغفرت وول، اتھ منٛز کۭژاہ کوٗشش گژھِ اِنسان سٕنٛز آسٕنۍ، یہِ کۭژاہ کثرت سان گژھِ یہِ ذِکر روزُن پروردگارِ عالمیٖن سٕنٛز کران۔ تِکیازِ اللہ تعالیٰ چھُس نوازان ظٲہری کیو بٲطنی فوٲیدو سۭتۍ، بٲطنی انواراتو سۭتۍ اِنسانس پزِ۔ اس لیے چھُ اسہِ سارنٕے وٕنکیٚس یہِ وقت غنیمت سمجھُن، مُنٲسِب زانُن۔ کیازِ یہِ ماہ مُبارک آو سانہِ زندگی اندر، از میلیو، کیٛاہ پتہ یِوان وٲلِس وقتس آسیا نصیٖبس، نہ آسیا نصیٖبس۔ کۭتیاہ آسن تِم تہِ یِم صاحب پٔتمہِ ؤریہِ سانٮ۪ن مجالسِ ذِکرن منٛز آسن شٲملِ حال، لیکن ییٚمہِ لٹہِ ییٚلہِ أسۍ نظر ترٛاوو، تِم چھِ پننٮ۪ن قبرن منٛز ڈاپھ ترٛٲوِتھ، تِم چھِ پننٮ۪ن آرام گاہن اندر ڈاپھ ترٛٲوِتھ، تِم چھِ بسترِ استراحتن پٮ۪ٹھ، تِم چھِ علالت کٮ۪ن بسترن پٮ۪ٹھ ڈاپھ ترٛٲوِتھ۔ یژھان چھُ تھوٚد وۄتھُن، ذِکرِ ہٕنٛزن مجلسن منٛز گژھُن، لیکن چھُکھ نہٕ طاقت۔ أسۍ بنٲوِن توانا، اسہِ دیُتُن صحت، أسۍ بنٲوِن تندرست۔ اس لیے پزِ اسہِ یہِ تندرستی غنیمت زانٕنۍ، یہِ تندرستی باقین کامٮ۪ن منٛز محو کرنہٕ بجایہِ، باقین کامٮ۪ن منٛز صرف کرنہٕ بجایہِ، اسہِ پزِ یہِ تندرستی، یہِ صحت پروردگارِ عالمیٖن سٕنٛدِس، نبی مکرم صلی اللہ علیہ وسلم سٕنٛدِس ذِکرِ منٛز زیادٕ زیادٕ گُزارُن۔ اللہ تعالیٰ کرِ اسہِ دُنیاہس منٛز تہِ خٲر تہٕ برکت عطا، ٲخرتس منٛز تہِ خٲر تہٕ برکت عطا۔ ماہ مبارکٕکۍ عرض اوسُس بہٕ کران، ماہ مبارکٕکۍ ایام چھِ متبرک، یتھ متعلق حضور علیہ السلامو کینٛہہ خاص وقت کٔرۍ۔ امِکۍ سٲری اوقات چھِ قٲبلِ ذِکر، اکھ أکِس کھۄتہٕ بڑھ کر، لیکن کینٛہہ خاص اوقات چھِ یِم ہسا زیادَے پروردگار برکرم چھُ آسان۔ گۄڈٕنیُکُے فرموو امام نووی علیہ رحمت و رضوان فرماوان، سُہ گوٚو گۄڈٕنیُک وقت چھُ والمستغفرین بالاسحار، سحر کہِ وقتہٕ مغفرت کرن منگن وٲلۍ، فرمان، سحرُک وقت چھُ عظیٖم۔ اتھ سحر کِس وقتس منٛز گژھِ زیادٕ زیادٕ ذِکرِ الٰہی منٛز پنُن وقت گُزارُن۔ اللہ تعالیٰ چھُ برکرم آسان۔ دوٚیِم فرمووُکھ، دوٚیِم گوٚو افطارُک وقت، ییٚمہِ وِزِ پروردگار پیاران چھُ آسان میٲنِس أمِس بندس کیٛاہ نیرِ امہِ زُبانہِ منٛز، بہٕ کرس قبوٗل۔ گوٚو افطارُک وقت تہِ پزِ اسہِ خۄداے سٕنٛزِ ذِکرِ منٛز زیادٕ زیادٕ گُزارُن، دُعاون منٛز زیادٕ زیادٕ گُزارُن۔ ترٛیٚیِم فرمووُکھ خاص وقت، سُہ گوٚو فجر نمازِ پتہٕ طلوعِ آفتابس تام۔ ترمذی شریفس چھےٚ روایت، حضرت انس بن مالک رضی اللہ عنہ چھِ روایت کران، فرمو حضور علیہ السلامو ییٚمۍ فجر نماز کٔر ادا باجماعت، امہِ پتہٕ بیوٗٹھ أتھۍ جایہِ طلوعِ آفتابس تام روٗد ذکر و اذکارس منٛز محو، ذکر و اذکارس منٛز آوُر۔ فرماوان فرشتہٕ چھِ یِوان، یِم چھِ أمِس أنٛدۍ أنٛدۍ آسان، أمۍ سٕنٛدِس رویس وٕچھان۔ امہِ پتہٕ یُتھُے ہسا آفتاب چھُ طلوع گژھان، ییٚلہِ یہِ زٕ رکٲژ نماز چھُ پران، فرماوان أمِس چھُ اکہِ مقبوٗل حجُک تہٕ عمرُک ثواب پروردگار نامہ اعمالس لیکھان۔ گوٚو میانیو عزیزو، ناظرین کرام، اسہِ پزِ پنُن پان زیادٕ زیادٕ محو کرُن ذکر و اذکارس منٛز۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق، بیٚیہِ بنٲوِن نۄمہٕ ماہ مبارکٕکۍ یِم متبرک ایام سانہِ دُنیا و آخرتُک نجاتُک ذٔریعہٕ۔ والسلام علیکم ورحمۃ اللہ۔